You see, Imam Jalaluddin Sayyuti, you Shafi, you Shafi. What happened is my Shafi, Ivan and Raya. I may say, Kitab, Lishmus Al Khasai Sul Kubra. I will tell you, Krestam, Pari Kitab. I got a Yirkat Ahmad Darajasi, but I can see the bar to our members. Allah Ta'ala Sinis Pazlas Gashna Path Salunke Adgiz Brim Propagam. اگر دنیہوک کا عہدیدار آس دنیہوک کا منسٹر آس تچھس پکام برہم برہم مگر اس رب سن دربار آس ادگس ونے پات سالے اللہ تعالی اس کو نے بے حد حمد و ثنا یم اللہ تبارک و تعالی ہم سانی زندگی منز بے ایک فری عظیم رتون یتناو چ ماہ ربی الاول یت اندر بلکہ واریہ بڑ فضل کورمت اس پٹ ربن اس نوازن مختلف فضلوں سے مختلف رحمتوں سے مگر یت رتس اندر خاص بڑ فضل تو خاص بڑ رحمت کرمت ربن اس پٹ خصوصاً مومنن پٹ کہ یت رتس اندر تشریف انمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم تو لہذا چھو سانہ خاطر بڑ عید تو بڑ دہ سہ دہ یم دہ کائنات آسان محمد رسول اللہ صلی اللہ علیہ وسلم تبھی سے ام دہ مناوان عید میلاد النبی صلی اللہ علیہ اس دین اللہ تعالیٰ ہمیشہ اتھ دہس پر خوشی مناؤن توفیق اس پز پٹ زانان آس تمام رحمتوں من بڑ رحمت نبی تمام بڑو فضلوں من بڑ فضل نبی سند یون اس یہ مانان آس تو سہ مان تمہ دہ بڑ خوشی تو بڑ عید تمی دہ یم دہ کائنات آو محمد رسول اللہ صلی اللہ علیہ وسلم تو ماشاء اللہ سری مانن ول ان شاء اللہ اس سری مومن تاز اللہ تعالیٰ فرمو قرآن کریم اندر لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا مے تھو بڑ بار منت مومنن یمن دتم محمد رسول اللہ اتن ان مسلمان اتن ان مومن مسلمان گو یس اسلام اس داخل گو یم کلمہ پور مگر مومن بن خاطر سے واریہ قربانی دین اک شخص یم اتی کلمہ پور یہ ہن ون مومن تصور کرت مسلمان چھ یہ مگر مومن بن خاطر پانے کرن بیان محمد رسول اللہ فرما لا یومنو احدکم حتا کون احب الیہ من والدہ و ولدہ و الناس اجمعین تیت کال چھن کہن شخص مومن مسلمان چھو مگر مومن چھن تیت کال کے یت کال پن پان پن پان کھتن پن جان کھتن پن والدین کھتن پن تمام لوکو کھت ٹوٹ آس محمد صلی اللہ علیہ وسلم وہ گو نوٹ آسن یت اس ون زبن زبن زو حز وند جان حز وند یا رسول اللہ صلی اللہ علیہ وسلم مگر یم سات ور وات اگر بہ مالدار چھس میان مال چھ دین ضرورت اگر بہ مالدار چھس میان مال سے مے چھ من زکات کرن تو غریبن مدد کرن اگر بہ مال چھ ربن دتمت مے کوشش کرنی ام سیت گس مسجد بنائی دینس گس کنی طریقہ کنی طریقہ میانی مال سے فائدہ واتن اگر میں اتن ما پنی مال ٹوٹ گو پنی عیال ٹوٹ گو نا اگر بہ مسجد دم اگر بہ درسگاہ دم یا اگر بہ غریب اس مدد کر عیال اس کیا تھا گو امس گو ام دین کھتن اسلام کھتن زیادہ پن عیال ٹوٹ گو یہ چھن پوز دعوی ہس منز تو لہذا میں انو عزیزو اگر اس ونو زبین زبین زو حز وندے جان حز وندے یا رسول اللہ پنن پان حز پوندے پنن عیال حز کرے قربان مگر ہم ساتھی ور اس واتا ناش ہم ساتھ گس وس پزیر ثابت گتھے تو لہذا چن گزارش مومن بننے خاطر قربانی دین یعنی شنو داو ہیوت کرو
अत तहत कोशिश कर जिंदगी गुजारने अद यूत ताकत आब्बन दुमुत सह कर पे आय दीन पे इस्लाम पे खर्च तो बहरहाल मानो अजीजो वक्त बड़ कि अस दब्बन जनाबी मोहम्मद रसूल वसलम तो लिहाजा यु रबील अव्वल शरीफ दखल ग युद्ध चंद्र से नान रबील अव्वल शरीफ मोमिनीन आसन तिंद बुथन पे मुस्कुराहट पैद ग खुशी हिज लहर पैद ग और अगर अम दस मातम पेवान कम दो मीलाद के दो अगर मातम पेवान तारीख गवा तेल शैतानस कम वोदमुत कंसे कुलो मनो खुशी समंदर चो गाड़ो मनो खुशी जानवरों मनो खुशी तमि दो यम दो कायनात आव मोहम्मदुर बेजबानो बेजबान नजबान वन तमो मनो खुशी इंसान हिंदन कथ तमो कौरों मनो खुशी यम कौरी जिंद दरगोर इन कर दफन इवन कर जिंद मंडो मिसकीनो मनो खुशी तिकाज तिमन हाव साय करन वोल मोहम्मद रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम मगर अकिस समंदर जुयस मन पेमुत शैतान अम रच कायनात रसूल खुदायस सल्लल्लाहु अलैहि वसल्लम अकिस आइलैंडस मन सात शैतान अम फाटू कल पानस यम बाकी शैतान गईस इबलीस इबलीसन फाटू कल यह पो खबानो सानस कल फाटवान अमिस गई बाकी शैतान दाज वदा आज क्या वजह गो दपनस आज आव कायनात मोहम्मद रसूलुल्लाह तवे सैन दरबार सैन दुकान गई बंद इस शिरक मशीन कायम आस कर मकच अकिस घरस मं यम गई बंद कायनात आव नूर वोल नबी तवे मानो अजीजो अम दुन कह अम दुशी मनाव क्या जी खुशी मनाओ कुलो खुशी मनाओ जानवरों खुशी मनाओ तमो इम पे जुलम ग अगर वो अम वो अम शैतान वो पानस तम शैतान सुन मान खा कि रब सुन मान खुशी मनो रबन क्या जो रबन कर अम सारी तारक जमा इस वनान यह वनान शेख यह वनान शेख अब्दुल हक मोहदीन दहलवी अल रामा इस बना यह वन इमाम जलालुद्दीन सयूदी बस दावा सान यह कथ मेम्बरस पे वनान शेख अब्दुल हक मोहदीस दहलवी फरमावा इमाम जलालुद्दीन सयूदी शाफी शाफई बोला पन्नस पानस शाफई वन वाला अमे किताब लिखम अल खसाई सुन कुबरा अवल पे ओखरस तम पर यह किताब अगर नथ अज दर्ज आना खस बार दुबार मेम्बरस अमे लिखमुत अम कर खुदायन तारक जमा आमिन दौलत खानस नश पत हम तमो तम सात हाजिर हजरत शिफा अब्दुर्रहमान बिन अब्दुर्रहमान अब्दुर्रहमान बिन औफ सज मोज हजरत शिफा फरमान दपान मे दुम तारक मतन कलस पे तीत अम दौ रबन तारक बन वलम यह गई ना खुशी जो तुम तारक बन वम क्या वोमुत मगर तारीखन वोमुत तम दम कायनात मोहम्मद रसूलुल्लाह खबर आज क्या चे बम पे अगर मस्जिद डेकोरेशन करो खबर आज क्या अगर लाइट चोर ज्यादा जालो मस्जिद अगर चरागाह करो मस्जिद अगर झंड खालो मस्जिद मस्जिद या पन्न घरन खबर चे क्या आज दौद पे खबर चे क्या आज यह बम पे शैतान सा कनेक्शन शैतान सासान क्या जो रब सुन्नत अम तारक वाल बोन तो खुशी मनाव शैतान काम अम वदुन वन क्या रट रब सुन तरीक रट कि शैतान सुन तरीक रट ना सारी वन कहन तरीक रटो रटवा इंशाल्लाह वाद करी आज आज साव रबील अव्वल आज साव रबील अव्वल ज्यादा नहीं कह कम अज कम अकिस झंड सुन ना सारे ताकत अख झंड खालो आज अत खुशी म दपोस आज कायनात आमुत मोहम्मद रसूलुल्लाह अगर गाड़ी वोल झंड खाल आज पन्नी गाड़ी सारी से घर वाल अख झंड खालो पन्नस घरस रबस चुन नियतस तब वो सानस बाकी चीज सत्य
سُنا وشان نیت اس اگر مین بندن کا عمل کر کم نیت نیت کرو یہ ین کی ہمسائے ہاو نہ نہ یسی کرو نیت رب میں چھ نی زیادہ طاقت اگر کنس ربن زیادہ طاقت چھ تم سو کر ام کھ زیادہ خوشی ہاں یم سو یوتا ربن طاقت دت مچھ مگر ایک سے کی جنڈ سو ما سارنی طاقت اس مزے مو ساری اس اخ سپل جنڈ یت لکھ دا سی عید میلاد النبی صلی اللہ علیہ وسلم ساری کھارن پنن پنن مکانن خوشی ہن کرن اظہار دپنس نانی نبی مے چھنی زیادہ طاقت مگر اخ جنڈ اون مے کھولن پنس مکانس اعلان چس کرن ہر شام دنیا محمد رسول اللہ پن پن طاقت مطابق ون اگر بلا اخ پر لاگ وان اون تیل گس بو تو مگر وانو کیا از اس موضوع ہوئی ہے امام شیخ عبدالحق محدث دہلوی اس سو شخصیت وار بوجو حسدک پردہ چھجو تلت بویس کات وانو اگر یہ غلط گائے بیے جمعہ سنجم چھ از ونوت غلط بیے جمعہ پر بجو تھول دب جو چھ ونوت غلط بجو سوشل میڈیا تھرو تی کات وانا بجو سٹائی تی کات وانا نو چھ لڑے چھ نو چھ کنس سیت کا معاملہ بلکہ بون تے کات اگر یہ کات غلط درائی بیے جمعہ بجو تھول دب جو چھ سگا چھ ابجور چھ ونوت اپوز چھ ونوت اپوز بوجو شیخ عبدالحق محدث دہلوی علیہ الرحمہ اس سو شخص تھو بریلوی ہوکن تھو اہل حدیث تی سائڈس تھو جمعیت تی سائڈس ساری تھو سائڈس شیخ عبدالحق محدث دہلوی علیہ الرحمہ یہ سو نشی بریلوی نشی بدل کا یہ سو شخصیت یہ تف خاندان سی تعلق تھوان یمو علم حدیث اون ایشیا مز ہندوستان مز پاکستان مز مطلب یت سری لنکا وغیرہ یت ایشیا مز ات مز اون علم حدیث یونگی یہندو آبائی اجداد ہوتا اتھ مز شیخ عبدالحق محدث دہلوی علیہ الرحمہ توے چھمس ہر کم مسلک چاہے سو اہل حدیث شاہ حنفی شاہ جمعیت شاہ اللہ وول شاہ ساری چھمس کران ادب دپن نہ یوز بزرگ یمو کر دینس خدمت یمو ون اس تام قرآن یمو ون اس تام حدیث ساری چھس کران عزت ساری کران مے مین تو یا مت مین تو علم مین ازی کال مین تو کیا مت مین تو تھو تے سائیڈس حالس تے مگر یہ سو یم ساری چھ ام چھ لکھو پنی کتاب مز دپن مے ہسا ون پنن مے یمس ناو شیخ شاہ عبدالرحیم محدث دہلوی عبدالرحیم محدث دہلوی یس تم پن باب صوبس ام ہسا ون مے پنی کت دپن یل تہ نبی سن میلاد یوا اوس بوسس ہر وری مناما خوشی گو یہ عزیز کت بوسس ہر وری مناما خوشی بہس ہر وری ون یتھ یہ بہ ربی الاول اس یوتھ مے ربن طاقت اس آسان دتمت بہس ام دہ رنان ام پتہ اس پن آئی کر مطلب کھین چین تیار ام پتہ اس بگرا یت خوشی مز آو شام کائنات محمد صلی اللہ علیہ وسلم فرمان مگر آگ دہا بنو شاہ شیخ عبدالحق محدث اگر شرک تہ بدعت آسا یہ لکھا تیل اتی بن کن دپہ یہ شرک بوز ام کیا دپن مے ون پن مل اک دہ بنو یم سات بار ربی الاول مے اس ہمیشہ خوشی منامت بہس ات پہ پوس کر خرچ پنہ آئی دولت کر خرچ رنان اسس تیار اسس کر ام پتہ اسس غریبن کر دعوت امیرن کر دعوت عالمن کر دعوت ام پتہ اسس مولود پرنا پنس گھرس من فرماون مگر یتھ یہ بار ربی الاول اک دہ آو اخبر یا آو سو بہ ربی الاول آو مگر مے یل نظر دس مے چھن ام دہ چندس بچس گری چھنا رات پا رات تام انسان کال آسان شاہ صبح صبح چھن پتہ ہوئی آسان ہاں کال آسان روپی لس چندس صبحس نہ آسان یمس کن سات تس کان کنڈیشن گسان یہ آسان زکات دن وول مگر وقت بدلان امہ آئی یہ گسان ات لائق کہ امس پیوان زکات رٹن یہ کمس تگان رب سند معاملات اللہ تعالیٰ کرن سارنی پنن دستگیری سارنی کرن پنی ڈیئر سیئر فرماون اخبر یہ آو سو بہ ربی الاول آو مے چھن چندس کہین مگر مے پیو و چندس اتھ ات درائی کیم پھٹوٹ پونس یہ چھن تیوتا رقم یم سیت بہ یہ خوشی من یہ چپ یہ مے بہ خوشی اس مناوان سو طاقت چھم نہ فرماون مگر مے تول یمے پونس مے دو آج چھم نہ تیوتا طاقت مگر توت گس شامل مے ووت یوتا کال مے ومبر ووت میلاد مناوان مگر آز وت بہ آز تل بہ یمے پونس دیو یمے
یہ نظران میون کر قبول محمد رسول اللہ پھٹ متو پٹھو دل پھٹت ووت ام پہ تلن کی پوس دکاندارس نش گو ات ان چن الفاظ یمے روایتن من ات ان مے ون گڑے اگر غلط درو نا یہ کت بی جمعہ بچہ دبی چاس ون غلط ایم ایم ان پوسن کیا چن چن ان دکان پٹھن ام پہ سمرین بچہ بگڑو یم نے دمس ڈاکٹر یا صوبن نبی سنس میلادس پر خوشی منا طاقت نہ چھمناز عالمن دعوت کرنس طاقت نہ چھمناز آزن غریب غربات طاقت نہ چھمن آز کر بس سال تیوتہ طاقت چھمن آز چھم یوتی طاقت تو یہ خوشی مناو در درباری محمد صلی اللہ علیہ وسلم فرماون یل میں یہ کام کر دہل رات وات عشا نماز پرم پنیا یم وزائی پران اسس تم پرم فرماون امیر اس دتم دیدار رسول خدا دینا یت جماعت اس نبی دیدار حتا شرک ونن والے آئے بدت ونن والے ول بوز عبدالرحیم عادل دلوی فرماون دبن امیر اس دتم دیدار رسول خدا صلی اللہ علیہ وسلم مگر میں وچ عجیب معاملہ میں وچ نبی صاحب یم چن پھل تناول فرماون ہائے ہائے کرنا سین دعوت نبی قبول کرنا سین دعوت نبی قبول اس کو دعوت کرو یتن صحابیو پھنن اولاد کر نبی اس پیش اس کا حق واتو تات برابر یتن جابر رضی اللہ تعالی عنہ ان پنن اولاد کر پیش یم جابر نبی دو بوس دبن پھاکے شوار یا کال رسول خدا ہائے علم سمندر چھوائے پھاکے شوار یا کال رسول خدا صلی اللہ علیہ وسلم او بوز گڑی وہ واقعہ بغیر سماو کنے فرماوان علم نبی خابس مزوش میں دبس میانی نبی تے کیا ہستا نا گل فرماوان تے کیا ہز تناول فرماوان فرماوان نبی حیات نبی ان ونم تو چکا از ونم نبی اس کا چھ پتہ ہو تن کیا گاس نبی اس کے پتہ کشیر منز کیا گو ہا شاہ عبد الرحیم محدث دہلوی دہلی منز مگر انسان نبی وشان یہ کیا چھ اتی گھر کیا چھ یہ کیا کران گھر ان کیا بوگرو یہ بوزان یہ وشان مدینہ منز نبی سون حال اس نہ معلوم اس کا من حالاتن منز یا اس نہ معلوم یا نبی اس ہکو ان پنی حال ون تھی تے چھ معلوم اے سانی نبی کارتا از دستگیری سانی نبی بندا دی وسیلہ یا جماعتس کاست سون ظلمز با وسیلہ میلاد النبی صلی اللہ علیہ وسلم فرماون یعنی نبی عرض کرن یعنی نبی تکی حج تناول فرماون فرمان نبی رحمتن فرمون سوئی چان یوسف کال بغروت اجن اوسا پتا اچھنا حیات نبی شنا کہیں محمد رسول اللہ تو یہ سچ میلاد مناور ول سان خاطر تو حیات محمد صلی اللہ علیہ خدا اس میو ربا اس تو اوت کی دس پر مرنے کی زمانہ تھا تمہارا میاں عزیز ہو یتن شاہ عبد الرحیم محدث دہلوی علیہ رحمان چن بغرو دعوت کرن پنی آئے مگر اکی ولی اسن طاقت چنئی بغرو مگر یہ چنئی کورس قبول رسول خدا آئے توائی نبی چھن یہ وچھا کم کوتا کور قربان کم کوتا کور میانی موجود خرچ نہ سچ وچھن کم کمی نیت کور توائی دمو اگر لکڑی جن جن سی سن طاقت آئے سن جن کھال نہ سن مگر جن کھال جو نبی سندس میلاد اس پہ کیا جو خوشی ہن چھ اظہار اس گسو نہ غم مناون والے مزا سین کیا غم کما منو ونی واز کم منو اند ود شیطانن کم دو یم دو میلاد او سیم دو نبی والد زاو ام دو کم ود خوشی کم منو خدایان خوشی کم منو خدایان لہذا اچھو خوشی مناو تاکہ اج گسو رب سنگن بندن مش شامل اگر وہ غم منو کوس یہ کہن دن بندن مش گو شامل وہ چھو اختیار پانس لہذا چھ سری مومن انشاءاللہ اج گسو مومن روزین تین انشاء اللہ اج گسو مومنی دنیا مز نیرن تین انشاء اللہ تبار حال یس نبی صلی اللہ علیہ وسلم باقی واقعات بوجھو تین انشاء اللہ جاب رسو واقعہ اس میں تو جویو وش دس مزاز انشاء اللہ بوزو بھی ساتھ انشاء اللہ کہ موضوع شو کے نس میں دراصل نوری نبی اس نبی شو یوس نور کیا اس تعلیم ہوا تھا اچھا ترڈ لگا نیوس نور کیا اس نہ تھا دیو جواب کیا اس
انسان چھ گسان پریشان امس نبی سن کس وصف کرو بیان. اگر کان عام شخص آسی ام چھ زتور ستھا آسان تہ ادیمن پہ کرو کات مگر یہ تہ رسول خدا ات کم چیز کرو ذکر ات انسان گسان پریشان ات پریشان گسان. بیاکھ گو یمس من تنگ نظر آسی ام سوچ ٹائم تہ خیال ام لکھت آسان مے کیا کیا ات لکن اس علم کس سمندرس مجھے یہ بت کور یہ کتنے کھسے اور واپس توے یہ دلیل بدل نوری نبی کا بیان قرآن کریمس اندر رب العالمین فرماوان قد جاءکم من اللہ نور و کتاب مبین فرماوان بتحقیق آو تہ کو نور بے آو کتاب مبین. کس چیز ونو خدائے ز چیز اکھ آو نور بے آو کتاب مبین ات کور مترجمینو پنہ پنہ آئی ترجم کد بوزو لگہ سودا تو رٹزو لگہ نا واپس ونزو دپ ٹھیک ووت غلط اگر کس مز دم چھ سوشل میڈیا تھرو تہ برہ کن کی سن کت گئی نیوز مسلہ تلت ات چھ دم کت ات کی بوزو کت ات علمو کورمت ترجم مترجمینو کورمت ترجم اخ ہسا سوز ربن نور بی سوزن کتاب مفسرو کورمت تفسیر اخ گو ترجم کرمول یمو کور ورڈ ٹو ورڈ ترجم وچھن پتہ نور کیا گو تو کتاب کیا گئی ربن ون مے سوز نور بی سوز کتاب وچھ مفسر لکھان نور کیا گو تو کتاب کیا گئی اڑیو ون دوبک نور دپت تہ گو قرآن مجید کتاب دپت تہ گئی قرآن مجید اڑیو کیسو ون دوبک نور دپت تہ گو رسول خدا کتاب دپت تہ گئی رسول خدا کہ نبی سن چہرے مبارک اس کھلی کتاب اس بیاق جمع. مگر جمہور قول چھ یہ جمہور مفسر ہن قول چھ یہ نور دپت گو رسول خدا کتاب دپت گو قرآن مجید ون یہ ملو کن بی ون کس بوزو تھی کم کم کیا ون یہ علم کات بوز گک تفسیر ات آیتس اس بہ حوالہ دم اگر غلط درو چلینج کرنس چھ حق یتن تہ ہک چلینج کرت ام پتہ تہ ہک کرت یم سات پور عمر یم سات کان کتاب پڑھ تم سات اگر امس باسو اور یور کی مسل سہ ہک واپس میں چلینج کرت بوز گک تفسیر اس ات آیتس تفسیر کور اس ات آیتس یم تفسیر کور سہ کور حضرت ابن عباس رضی اللہ تعالی عنہما حضرت عباس رضی اللہ تعالی سن نچو نبی صوبن پتر بوئے یمس ناو حضرت ابن عباس یہ صحابی رسول تا مے ون صحابی سنس کت کس کس معنی مانو سری انشاء اللہ یہ صحابی ون ات مچھ شک اس کان بوزو ان کیا ون قد جاءکم من اللہ نور یعنی محمد فرماؤ ربن فرماؤ قد جاءکم من اللہ نور تہ کن آو نور نور دپت گو محمد رسول اللہ کت گئی اخ مفسر بیش یہ صحابی رسول ام سے لکھمت تفسیری ابن عباس اس میں موجود چھو آج سہ اردو ترجم تس ترین جلدن مز میں موجود ام چھ ات مز یہ کت لیچمت قد جاءکم من اللہ نور یعنی محمد نور دپت گو محمد رسول اللہ صلی اللہ علیہ گو اخ تفسیر اخ مفسر دویم تفسیر چھ کورمت امام الکبیر علامہ امام جعفر محمد جریر تبری علیہ رحمہن یہ فرماون تفسیر ابن جریر اسندر کیا فرماون قد جاءکم من اللہ نور یعنی بنور محمد فرماون اس ربن کور بیان قد جاءکم بتحقیق تہ کن آو نور یعنی نور دپت گو نور پاکی محمد رسول اللہ کس تفسیر گئی گئی ز تفسیر دون مفسرن ہز کت ٹریم علامہ علی بن محمد خازن تفسیر خازن اس اندر فرماون فرماو قد جاءکم من اللہ نور یعنی محمد فرماون قد جاءکم من اللہ نور اس ربن آیت کر بیان آئم نور اندر چھن کتاب مراد کے قرآن مراد کے بلکہ نور پاکی محمد رسول اللہ کس گئی
گئی ترے مفسر سوری مفسر امام علی عبداللہ بن احمد نصفی علیہ رحمہ یہ تفسیری مدارک اندر فرماوان ونور محمد علیہ السلام فرماوان ام اندر سے مراد نور پاک محمد رسول اللہ صلی اللہ علیہ وسلم پونچے مفسر امام علامہ فخر الدین رازی علیہ رحمہ امام رازی الشافعی شافی مسلک کو مفسر یہ فرماوان تفسیر قدیر اسندر یتن ونت سو اردو وسمز تفسیر گومت یہ ونت عربی تو عربی تفسیر اتندر فرماوان ان المراد بنور محمد وبال کتاب القران فرماوان اجائی زجیز نور ان المراد بنور محمد نور اندرش مراد محمد رسول اللہ وبال کتاب القران قران کتاب معنی گو قران کج گئی گئی پانچ مفسر شیعہ مفسر حضرت علامہ امام جلال الدین سیوطی یہ چھ شافعی ولا بریلوی ونن والا تنشی علم خواہی لگمت اسے شافعی کیا چھ لکھان تلا یمائی کتاب پار کیا فرماوان یہ لکھان تفسیر جلالین سندر جلالین تفسیر جلالین چھ پانے لکھمت امام جلال الدین سیوطی شافعی کیا فرماوان قد جاکو من اللہ نور ہوا نور النبی صلی اللہ علیہ وسلم فرماؤں یس ربن فرمو قد جاکو من اللہ نور ہوا نور النبی امی اندر شمرات نور نبی صلی اللہ علیہ کس گئی گئی شم و فشر ستم چھو حضرت علامہ محمد آلوسی بغدادی علیہ رحمہ یسو روح تفسیر روح المعانی اس اندر فرماوان کیا فرماوان فرماوان یس اسا قد جاکو من اللہ نور ربن فرمو امی اندر شمرات نور پاکی محمد رسول اللہ حضرت علامہ اسماعیل حقی الحنفی وین چو حنفی مسلک مفسر اتام اسلیم حنفی کیا بوجھو اتام سری شافعی وین چو حنفی مسلک امام یہ لکھن تفسیر روح البیان سندر یہ لکھن یہ دبان ہوا مراد بنور محمد رسول اللہ ان اندرشو مراد محمد رسول اللہ امام ابو محمد بغوی تفسیر معلم تنزیل سندر فرماوان فرماوان ہوا مراد محمد رسول اللہ صلی اللہ علیہ وسلم اور بیاق مفسر سو امام قاضی ایاز المالکی اسو مالکی مسلک وانا میں بریلویت کا امام احمد رضا صبح کا تھوینے میں رضا صبح ناو ہوتا میں اسنا بدنام بریلوی ہم فخر سے کہتے ہیں ہم بریلوی ہیں ہم ہی آج کے رسول ہیں صلی اللہ علیہ وسلم بس فخر سان یہ کتھ ونان مگر میں ہک رضا صبر مین ناؤ کے رضا صبر ناؤ یل بہم سو اس اخرس پر بوجو مول ہت مر امام احمد رضا خان فاضل بریلوی سن ناؤ امام قاضی ایاز مالکی مسلک کے امام یہ کیا فرماوان یہ تے فرماوان نور اندر ش مراد نور پاک محمد رسول اللہ صلی اللہ علیہ وسلم اور کتاب اندر ش مراد قران مجید یم گئی 10 مفسر دہن مفسرن ہن تفسیر کر میں تو بیان ساری چھ یہ لکھان نور اندر ش مراد نور پاک محمد ولا نورو بشرس پر لڑائی چون والو تلا یم جگڑ کریو ختم تلا یم لڑائی کریو ختم اشا دیت ربن تیت نبی دبن اس نور اس نور ونا یوہ یود کے یوسا امس نبی اسی رلو سوتی ہا بین نور مگر رالو نگس رالو نگس انسان سن چن کتھی انسان سن چن کتھی روایتن من شامت فرماوان اک دو آئی صحابی در خدمت محمد رسول اللہ کس صحابی شامت سے چیر تام کران قد بات گفتگو چیر تام مطلوب مگر صحابی موس وند ایمان نیرنس ہی ایمان موس وند ایمان اس نا کھون چون تی مشتی گسا یہ لیم نبی سے دربار اسم واتا نویس ایمان اس کھون چون ایمان اس آیال تی مشت یمن لوگ ژیر یمن صحابیان نبی صاحب تہ اک کلام شریف فرماوان یم چھ بوزان ژیر گو واریا اندھیری رات ان گٹ رات امدا شن چندر تہ نو نبر درائی اچھن اتھی یوان کہ نبی پاکن فرمونخ بتھ ما جانور کیا مسلم آسی نبی صاحبم تج لور کیا تجن عام لور حس عام لور اخ کریم زہس زجتو یہ لائک وہ لائٹ بدل یہ لائک وہ
لورِ چھا پنٕنۍ لایٹ لورِ چھا پنٕنۍ لایٹ مگر نبی صٲبن کٔرٕس نظر بیٚیہِ رٔٹن پنٕنِس دشتہِ پاکس منٛز ییٚلہِ پھٕٹرٲوٕن امہِ پتہٕ دِژ نکھ دِنکھ رٔٹِو یہِ لگوٕ لایٹہِ بدل فرماو یِم صحابی کران بیان یوٗت کال گرٕ وٲتۍ أمۍ لورِ دِژ بیٹری ہِنٛز کٲم توے میانیو عزیزو یُس یہِ نبی چھُ صلی اللہ علیہ وسلم پانہٕ چھُ نوٗر ربن فرمو نوٗر اور پان فرمو نبی رحمتن پانس متعلق انما نور اللہ وخلق کلہم من نوری ربن کوٚر بیان مےٚ سوٗز تۄہہِ کُن نوٗر بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم مگر ییٚلہِ وۄنۍ نبی صٲبن پانس متعلق فرمووُن انما نور اللہ وخلق کلہم من نوری بہٕ چھُس پانہٕ بنیو بہٕ چھُس پانہٕ بنیومُت ربہٕ سٕنٛدِ نوٗرٕ پٮ۪ٹھ وخلق کلہم من نوری ربن یُس کاینات بنٲو انسان بنٲیِن یِم بنٲیِن میانہِ نوٗرٕ پٮ۪ٹھ تَلہ ییٚلہِ ربن ووٚن دوٚپُن مےٚ سوٗز نوٗر اور یُس نبی سوٗزُن یہِ دَپان بہٕ چھُس نوٗر مگر ییٚمِس آمیٖناہَس کُن سوٗز ربن محمد رسول اللہ بَچَس کۄس ساروی کھۄتہٕ زیادٕ قریٖب زانان موج چھَنہ زانان ہاں مسجد پاکَس کٔرۍزیو بھرپوٗر مدد اللہ تعالیٰ کٔرِو خانہ آباد چوٗنٛکہِ موضوعات روزُن چالوٗ بہٕ کَرٕ تۄہہِ اَکھ گُزٲرِش اَکھ گۄڈٕ اَسہِ چھِ آمٕژ اَکھ سایلا اَکھ مَستوٗرات اَکھ چھِ ہمسایی تُہۍ ییٚتٮ۪ن اہن ژٕ باضٲبطہٕ تہِ ویرِفِکیشَن مےٚ اَصٕل پٲٹھۍ چھِ ہمسایی ناو وَنہٕ نہٕ بہٕ کیٚنٛہہ واریاہ مخلوق الحال چھِ اَکھ ؤری برونٛہہ چھِ أمِس خانٛدار گُزریومُت پانٛژھ کورِ چھےٚ بیٚیہِ چھُ اَکھ لٔڑکہٕ لۄکُٹ اَکھ کوٗر چھِ نِکاح تہِ وٲژمٕژ مطلب یہِ چھُ ویرِفایڈ کیس یہِ چھُ ییٚتھۍ علاقَس منٛز ییٚتہِ نَسٕے اورٕ یورٕ ہمساے تۄہہِ یہِ آیہِ بٔلکہِ کالہٕ پٮ۪ٹھَے وٲتۍ مےٚ گۄڈٕ فون تہِ أمِس أہٕنٛدِس بارَس منٛز پَتہٕ کوٚر مےٚ تِمَن أمِس اگر پانہٕ تہِ یوٚتَن یی تہٕ پَتہٕ آیہِ سۄ صُبحٲے اِدارَس پٮ۪ٹھ تٔمۍ ؤنۍ پَنٕنۍ کَتھ ؤنۍ تٔمۍ تہِ بیٚیہِ اوس مےٚ آلرٔڈی بوٗزمُت تہٕ بیٚیہِ دیُت تٔمۍ باضٲبطہٕ یُس تَتِچ کمیٖٹی تہِ چھِ ویرِفایڈ تِہِنٛدِ طرفہٕ چھُ ویرِفاے یہِ کیس تہٕ یہِ چھُ اَسہِ بیٛاکھ سٲیِل آمُت چلو أمِس تہِ کیٛاہ آسہِ نصیٖبَس أمِس تہِ یہِ چھُ پٔتمہِ لَٹہِ تہِ شاید آمُت تَمہِ ساتہٕ کیٛاہ اوسمُت آ چلو تُہۍ یِیِو بیٚیِس پھیرَس اِنشاء اللہ بیٚیِس پھیرَس تۄہہِ چھُنا اوترٕ آمٕتۍ اَکہِ دۄہ بیٚیِس پھیرَس پٮ۪ٹھ کَرو تۄہہِ مَدَد ہا پَرواے چھُنہٕ سُے چھُ سُے درخاست أمۍ تہِ چھُ درخاست اَکھ اوٚنمُت أمۍ تہِ چھُ اَکھ اوٚنمُت یہِ چھُ بَدَل بیٛاکھ درخاست تھٲیِو تُہۍ تشریٖف تۄہہِ بیٚیِس پھیرَس پٮ۪ٹھ کَرو اِنشاء اللہ تۄہہِ بیٚیِس جُمعہَس پٮ۪ٹھ اِنشاء اللہ زانٛہہ پریشان گژھان کیٛاہ چلو ییٚمِس وۄنۍ پَنُن ہُہ باسہِ تہٕ سُہ کٔرۍزیو تقدُس چھُ گژھان اَمہِ سۭتۍ چلو تھٲیِو وۄنۍ تۄہہِ مےٚ کُن خیال ٹایم گوٚو بَس بہٕ کَرٕ پَنُن موضوٗع کَنکلوٗڈ أتی تہٕ وۄنۍ ٲخری کَتھ چھَم یہِ کَرٕنۍ بَس تُہۍ تھٲیِو باقٕے مےٚ کُن خیال بہٕ تھاو کَتھ برونٛہہ کَنۍ پَتہٕ چھُو تۄہہِ پانَس تام چوٗنٛکہِ مےٚ چھُ حق تہٕ فرض واتان یہِ کَتھ تۄہہِ تام واتناوٕنۍ کیٛازِ تہِ چھِ واریاہ کیس تہِ واتان تَوَے چھَم گُزٲرِش تُہٕنٛدِس خدمتَس منٛز ییٚلہِ أمۍ پَنُن واقع کوٚر بیان اور کالہٕ پٮ۪ٹھ تہِ آیہِ مےٚ فون واریاہ أہٕنٛدِس بارَس منٛز اور ہم نزدیٖکٕے چھِ تہٕ بیٚیہِ چھُ باضٲبطہٕ اَتہِ چہِ کمیٖٹی تہِ یہِ باضٲبطہٕ سیٖل اَتھ کٔرمٕژ ساین وغیرہ کوٚرمُت تہٕ وۄنۍ چھُس بہٕ تۄہہِ اِستِدا أہٕنٛدِ طرفہٕ کَران ناو ہٮ۪مہٕ نہٕ بہٕ کیٚنٛہہ تہٕ أمِس کٔرِو بھرپوٗر مَدَد پٔرسنلی طور تُہۍ وٕچھِو اگر أمِس چھُ مےٚ واد دیُتمُت اِدارٕ تھرٛوٗ کَرو أسۍ أمِس مَدَد تُہۍ تھٲیِو مےٚ کُن خیال اِدارٕ تھرٛوٗ تہِ کَرو سُہ چھُ وٕنۍکٮ۪ن ییٚتٮ۪ن پیٛاران اِدارٕ تھرٛوٗ تہِ کَرو أسۍ تٔمِس مَدَد تٔمِس چھُ اَنہِ قریٖب جلدی چھُ تٔمِس کورِ تہِ خاندَر مےٚ دیُت تٔمِس وادٕ کیٛاہ کَرو أسۍ تٔمِس سۭتۍ مگر مےٚ تہِ چھِ نظر تۄہے پٮ۪ٹھ کہِ تۄہہِ چھو پَتہٕ یہِ اِدارَس چھِنہٕ وٕنہِ تِم مٔلی اعتبار تَمہِ آیہِ مُستحکم وٕنہِ کیٚنٛہہ نَتہٕ چھِ اِدارٕچ ذِمہٕ دٲری آسان بہٕ تارٕ تۄہہِ فِکرِ ییٚمہِ ساتہٕ أسۍ ٹرٛسٹ ڈیٖڈ چھِ بَناوان اَتھ پٮ۪ٹھ چھُ لیٚکھِتھ آسان أسۍ کَرو مخلوٗق الحال لُکَن تہِ مَدَد تۄہہِ چھو کَتھ تَران فِکرِ مگر سُہ گژھِ تیٚلہِ مُمکِن ییٚلہِ لُکھ کاپریٹ ییٚلہِ لُکھ مَدَد اَتھ اِدارَس کَران تَوَے أزکہِ پٮ۪ٹھ چھُس بہٕ تۄہہِ بَڑٕ پُرزور أپیٖل کَران أزکہِ پٮ۪ٹھ تھٲیزیو تُہۍ نظرَن تَل یہِ کَتھ یُس تۄہہِ وٕنۍکٮ۪ن ییٚتٮ۪ن اِدارٕ چھُ چَلان اَتھ کٔرِو مٲلی جٲنی مَدَد اَتھ یہِ تھٲیِو بِلکُل نظرَن تَل پَنٕنۍ صدقات پَنُن خیرات پَنُن احتِیاط یہِ دِیِو تُہۍ اِدارَس پَتہٕ چھِ اِدارٕچ کٲم اِدارٕ کِتھ پٲٹھۍ کَرِ یہِ ہٮ۪نٛڈٕل اور أمِس چھُ مےٚ وعدٕ دیُتمُت ہَتا وٕنۍکٮ۪ن چھَنہٕ اَسہِ سۄ کٮ۪پیسِٹی کیٚنٛہہ تَمہِ باوجوٗد چھِ أمِس وعدٕ مےٚ دیُتمُت ییٚمہِ ساتَن ژےٚ بٔچی نِکاح آسہِ
اس یوت ربن تم ساتن وسط دتمس آس اس کرو اسے اور کوتا بہتر گیو اگر امس پن طرف اس یم ادار کی طرف اس یہ بچی نکھ والو ہم یہ کسی بات تھا اس ہاں یہ کتا بڑی بات تھا اس یہ چھن میں دستار پن نسپانس گنن کے یہ اداری ذمہ داری اور یم ساتن سو اس مدد ہم اس کرو سوتی کر بہ یم گام کے ذریعے انشاءاللہ سو کرو یم گام کے زٹھن ذریعے انشاءاللہ تخ مز اس نہ پرسنل کے یمی گام زٹھ دمک بہ تم ساتن بتھی یہ ذریعے سو اس کرو انشاءاللہ کوشش کرو انشاءاللہ رحمان مگر ات مز کرو تھی کاپریٹ یمے کام تم اور یہ معاملات تم یہ معاملات متعلق پریشان ضرور قیامت سندر بلال سان نظر تل ون پھچن فیملی یا کمیونٹی یا کی لوگ اور اخ نفر عش آرام سان پنس گھر مز بہت امس پی ضرور پن نعمتن متعلق پھچن یہ نعمت امس ربن دس تو لہذا میانے عزیزو یہ اولین ذمہ داری اولین فرصت مز کرو یہ کام تو لہذا ونکین اگر اک نوجوان وتھ اہند خاطر وتھا کھان مگر امس کرزو بھرپور مدد نا ونکین پن چندن ترو بالکل اصل پہ تھی اتنا وسط سان کرو امس مدد تھی نا کہین چھ وسو ونکین آمت سو گھس نل نیرن بوجھو تھی عرض میون سہ گھس نل نیرن ونکس کہین مے کور توے عرض اس امہ پہ ان شاء اللہ امس مدد کرن چھ سہ گھس امس ہیوج رقم ہیوج مدد گھس ان شاء اللہ یم سی امس کھا حاجت مگر ونکین سہ آمت سہ آش سان آمت سہ گھس نی آش نیرن یم معاملات تو مگر ونکین تہ کرو کم از کم اس مدد یم سی تھوڑا بہت امس تسلا گھس کیاز تم پن کنڈیشن ون پن حالات ون سہ ونکین سٹھا مصیبت مز ہن آمت اللہ تعالیٰ کرن تمس تہ پن رحم اللہ تعالیٰ کرن اس تہ پن فضل تو مگر اس بار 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 یہ چیز یاد تھو چونکہ میں بیاکھ اعلان تہ آج کر مگر سہ کر ونکس کی سہ کر ان شاء اللہ بیس جمعہ پہ ان شاء اللہ میلاد النبی اسلم تہ آمد آمد ان شاء اللہ اخ بڑ بار کم اس بی کر ان شاء اللہ مجھے امید ان شاء اللہ سہ گھس ضرور یت مجلس مز ان شاء اللہ ات پہ ہر سات تھی سپورٹ کرو ہر سات تھی سنس ونس قدر کرو ان شاء اللہ یم یوکن تہ کرو تھی ان شاء اللہ سنس ونس قدر اللہ تعالیٰ کرو خانہ آباد اللہ تعالیٰ کرو دن دگنی رات چگنی ترقی عطا ربا یت گامس کر پن دستگیری یا اللہ یت گامس کر پن عنایت یا اللہ یہ ولن پن عنایت ست یا اللہ یہ گام ولن پن فضل ست یا اللہ یت جماعتس کر پن دستگیری یم جماعت کس کاربارس کر پن دستگیری یا اللہ یم جماعت کس کاربارس کر پن دستگیری یا اللہ سان حالن پر کر رحم یا اللہ یم بر حالات مز پھسے مت یا اللہ تہند تم بر حالات بدلاؤ رتو حالاتو ست یا اللہ تہند تم بر حالات بدلاؤ رتو حالاتو ست یا اللہ بیس کیسو اس نیازات دتمت اوتر پہ یا اللہ تہند نیاز دن کر قبول دارالعلومس اس کی نیازات آمت یا اللہ تہند نیاز دن کر قبول اڑو دت سیمنٹ اڑو دت سیکھ وغیرہ بیچ یتن دوست اخ اس عبدالرحمٰن رشی ہمو ترے ساس روپیے اوتر پتمس جمعہ دتمت ہمو ترے ساس روپیے ہتک تم ہمو دت نماز پڑھ تم نتہ آسے اوترے مے دعا کورمت ترے ساس روپیے دت ہمو تو لہٰذا آؤس بہ توے ان دعا کر ربا یہ دن کر قبول یا اللہ یہ دن کر قبول دارالعلومس دن ترے ساس یا اللہ یہ دن کر قبول یا اللہ یہ حالن پر کر رحم بیم یم زہات ہات وغیرہ دت یم یہ نیاز دت یا اللہ تم سن دن کر قبول یا اللہ تین حاجات کر روا یا اللہ یم یم نیت دت یا اللہ سن تم یا اللہ تمس کر قبول یا اللہ تم سن نیت حاجات کر روا یا اللہ سن حاجات تہ کر روا ربا اس کر دینو دنیا چیری یا اللہ یہ نا یہ میلاد النبی سانہ خاطر امن پیغام ہے یہ نا یہ میلاد النبی سانہ خاطر ہدایت پیغام ہے یا اللہ یہ نا یہ میلاد النبی سانہ خاطر امن و آشتی ہن پیغام ہے تو لہٰذا ہم گزارش اخرس پہ یہ ان شاء اللہ نیکسٹ جمعہ اس امہ آن کی نفر تم یہ اس دارالعلومس مدد کرن کی ونکین شیشن ہن ضرورت اس کم از کم تھو تو تھوڑا ذہن نشینی کت کر دارِ دہ چھ تک کچ دہن دارین من حصہ نیو کس بخت بوڑ آس اگر ونکینس تہ کانس تہ ناؤ لیکھنا آئہ اصلی اعلان کر بہ ان شاء اللہ جمعہ دہ ان شاء اللہ رحمٰن کی آج پیوں واریاں سیلن وتھن ات کرو مدد تاز ات ونکس اس امید پنہ جائیں میلادس پہ گھو آن کت ات ادارس مز ان شاء اللہ باقی کم سپدے تھی وہ زم پڑا گو شیش لاگن بیس وغیرہ تک رنگ ونگ وغیرہ کی کر دارین تو یہ زم یمن مز کس نی حصہ اگر نفر پانچ گھان کھڑا یم زارہ رٹان اخ نفر رٹہ زارہ اس شیش وغیرہ لاگا اللہ تعالیٰ کرو خانہ آباد یہ نبی سند گھر نبی سند دہ چھ آج چلان مسجد گئی رب سند گھر دارالعلوم گو نبی سند گھر ات پیروی ات کر شہر سنبھال کیا نبی سند مہمان
اچھ نبی سن مہمان تم بچہ پرانا چھ دینی تعلیم یوان پرناو پانے گچھو کھڑا پانے وتھو پانے کریو کات پانے لگوس سون دخل متھئی وات مز پانے لگوس کہین پرواہ چھو مگر ات کریو ات کریو مدد اللہ تعالی کریو خان آباد یم تو مز آسن زیاد کھت زیاد یم زز ساس یا تری تری ساس نفر اسس زیاد یین اگر نفر پانچ گسن کھڑا زز یا تری تری ساس نفر اسس تو لہذا کس بخت بڑا سو کس لول وول سو نبی سن لول یم عبدالرحیم شاہ عبدالرحیم محدین دہلوی علیہ الرحمن چند بوگرو نبی سنس میلادس مز ولا آج کر یہ خوشی دپس بشہر چون گھر نبی سن گھر میلاد کی شوق میلاد کی لول اللہ تعالیٰ کر خان آباد ربا آز مزان یمو نیازا دید یا لتی ہم دن کر قبول یا لتی ان حاجات کر روا یہ گنز گئی پتہ نہیں گنز گئی گھر یا لتی ان حاجات کر روا یا لتی جماعت حاجات کر روا یا اللہ سے ان حاجات کر روا وصل اللہ